فرموو؟ دوٚپنَے، تَلہٕ چھے قبر، أتھۍ قبرِ پٮ۪ٹھ چھُکھ نژان، ہتا أتھۍ قبرِ پٮ۪ٹھ چھُکھا یِم گۄناہ کران، ہتا أتھۍ قبرِ پٮ۪ٹھ چھُکھا یہِ شراب چٮ۪وان، ہتا أتھۍ قبرِ پٮ۪ٹھ چھُکھا میانہِ جوانا یہِ زار گِنٛدان، أتھۍ قبرِ منٛز ہا چھُے وسُن، أتھۍ ڈاے گز زٔمیٖنس ہا چھُے وسُن۔ تاجدار علیہ الصلوۃ والسلامن فرموو، دوٚپُن، ییٚلہِ ہا گۄناہ گار ییٚمہِ دُنیا نیرن، ییٚلہِ ہا بدکار ییٚمہِ دُنیا نیرن، ییٚلہِ ہا زار گِنٛدن وٲلۍ، شراب چٮ۪ن وٲلۍ، ہتا بدکٲری کرن وٲلۍ ییٚمہِ دُنیا چھِ نیران۔ اہن حض، میانہِ نبی علیہ السلام، دوٚپُن، یہِ موتٕچ سختی ہا چھِ بڑٕ خطرناک۔ آے ٹاٹھہِ نبی کمہِ آیہِ؟ دوٚپُن، اگر پوٗرٕ سمندرُک آب دِمو امہِ ساتن أمِس، ییٚمِس یہِ موتٕچ سختی آسہِ، پتہٕ دوٚپُس، یہِ چےٚ، دوٚپُن، توتہِ ہٮ۪مس نہٕ تریش۔ یوٗت چھُ خطرناک موتٕچ سختی۔ اگر أکِس انسانس 1000 زخم لگن زِندٕ پانس، پننِس بدنس، امہِ کھۄتہٕ خطرناک چھِ موتٕچ سختی۔ تاجدارن فرموو، امہِ سختی ہُنٛد احساس چھُ أمِس قبرِ منٛز تہِ روزان۔ ییٖژ خطرناک چھِ موتٕچ سختی۔ حضوٗرو فرموو، ییٚلہِ گۄناہ گارس یہِ روح چھُ کڑنہٕ یِوان، ییٚلہِ بدکارس یہِ روح کڑنہٕ چھُ یِوان، ییٚلہِ بے حیا انسانس چھُ روح یِوان کڑنہٕ، اللہ، اللہ، إن بطش ربك لشديد۔ رب دپان، میٲنۍ پکڑ چھِ بڑٕ خطرناک، میٲنۍ پکڑ چھِ بڑٕ مضبوٗط، میٲنۍ پکڑ چھِ بڑٕ کٹھِن۔ اللہ، اوے اوس حضرت عثمان غنی قبرِ پٮ۪ٹھ گژھان تہٕ ودان، اللہ، اللہ۔ اوے اوس حضرت سیدنا صدیق اکبر رضی اللہ عنہ اکہِ دۄہ دروازٕ مٕژراوان پننِس حجرے مبارکس، نظر چھس پٮ۪وان خضر کُلِس کُن، اتہِ وُچھُن جانور، یِہوے وُچھُن پھل کھٮ۪وان۔ اما کرٛٮ۪کھ ژٔج حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس نیرِتھ۔ دوٚپُن، واے میانہِ خدایہِ، یہِ پھل گوٚژھُس آسُن بٕے۔ أمِس ووٚنُکھ، حضرت، کیازِ، کیٛاہ وجہ؟ دوٚپُن، مےٚ کھیٚیا یہِ جانور تہٕ قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ یا چھُ سُہ ابو بکر فرماوان، ییٚمِس تاجدارن فرموو، اے ابو بکر، نیر، ژٕ چھُکھ جنتی انسان۔ ییٚمِس تاجدارن فرموو، دوٚپُن، ابو بکر، سارنٕے ہُنٛد احسان وول مےٚ دُنیاہسٕے منٛز نکھٕ، مگر چون ہا والہِ قیامت کہِ دۄہ پانے پروردگار نکھٕ۔ ژٕ وٕچھتا کوتاہ مقام چھُ ابو بکر صدیقس، ژٕ وٕچھتا کوتاہ مرتبہٕ چھُ ابو بکر صدیقس، مگر تیٚلہِ تہِ وٕچھ عٲجزی تہٕ انکسٲری۔ ہاں میانیو جوانو، اسہِ چھُ وۄتھوُن تہِ گۄناہ، بیٚہوُن تہِ گۄناہ، شۄنٛگوُن تہِ گۄناہ، لیکن تیٚلہِ تہِ چھُنہٕ اسہِ پننیو أچھو کِنۍ اکھ اوٚش قطرہ وسان۔ معٲفی منٛگہو ذاتِ پاکہِ حضرتِ۔ تاجدارن فرموو، ییٚلہِ گۄناہ گار ییٚمہِ دُنیا چھُ نیران، ییٚلہِ عٲب دار ییٚمہِ دُنیا چھُ نیران، اہن حض، میانہِ نبی علیہ الصلوۃ والسلام فرموو، نہ، نہ، یُتُے یوت نہٕ کینٛہہ۔ اہن حض، میانہِ نبی دوٚپُن، ییٚلہِ أمِس قبرِ کُن چھُ پکناوان، ییٚلہِ أمِس قبرِ کُن چھُ پکناونہٕ یِوان۔ اہن حض، محبوب علیہ الصلوۃ والسلام فرمووُن، یا چھُ یِمن پکناون والٮ۪ن ونان، مےٚ متا پکنٲیتو اتھ قبرِ۔ کیازِ أمِس چھِ یِوان ہاونہٕ قبرِ ہٕنٛدۍ مناظر، ژےٚ سۭتۍ کیٛاہ یی کرنہٕ، ژےٚ سۭتۍ کُس معاملہٕ یی کرنہٕ، مگر یہِ چھُنہٕ ؤنِتھ ہٮ۪کان۔ وۄنۍ کس؟ باقٕے چھُ احساس أمِس گژھان سورُے، باقٕے چھُ یہِ محسوٗس کران۔ آ، یہِ چھُ بوٗزِتھ تہِ ہٮ۪کان۔ أمِس اگر مٔچھ پیٚیہِ، أمِس چھُ بیٚہوان پتہ لگان، مجھ پہ کوئی چیز بیٹھا ہے، مگر یہِ چھُنہٕ ہٮ۪کان موٗمٮ۪نٛٹ کٔرِتھ۔ یہِ چھُ خاموش، یہِ چھُ سایلنٹ۔ فرمووُکھ، ییٚلہِ أمِس قبرستانس کُن چھُ پکناوان، یہِ چھُ یِمن پکناون والٮ۪ن ونان، مےٚ ما پکنٲیِو اور۔ کیازِ أمِس چھِ قبر یِوان ہاونہٕ، أمِس چھِ منازل یِوان ہاونہٕ، أمِس چھِ قبرِ ہٕنٛدۍ یِم منزل یِوان ہاونہٕ، ژےٚ سۭتۍ کیٛاہ یی؟ کیازِ أمۍ ما مون دُنیاہس منٛز کٔمۍ سُنٛد؟ ییٚلہِ نہٕ أمۍ سُنٛد مونُے، وۄنۍ چھُس رب دپان، وۄنۍ وٕچھ بٕے کیٛاہ کرٕ۔ إن بطش ربك، رب دپان، بہٕ چھُس پننٮ۪ن بندن سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران۔ دُنیاہس منٛز چھُ پروردگار عالمین پننٮ۪ن بندن سۭتۍ کوتاہ، ماجہِ کوتاہ محبت چھُ آسان اولادس سۭتۍ۔ اتھ چھا شُمار؟ پنُن کرٛیٚہن ماز کڑِ مگر أمِس بچس دی کھیوٚن۔ یہِ چھُ أمِس کیٛاہ محبت کرناوان؟ بچس گٔے کڈنی خراب، موج چھِ کڑان پنٕنۍ کڈنی، یہِ چھِ أمِس۔ موجی، ژٕ گژھکھ اَڑلیٚچھ، دوٚپُن، پرواے چھُنہٕ کینٛہہ، یہِ گوٚژھُم بچُن۔ موجی، ژےٚ واتی تکلیف، عمرِ چھُے دوا کھیوٚن۔ دوٚپُن، بہٕ کھٮ۪مہٕ، مگر اولاد گوٚژھُم بچُن۔ أمِس ہے خاندارٮ۪ن تہِ، سۄ کیٛازِ نہٕ دِوان؟ چھےٚ نا؟ مگر یہِ چھُ تعلق کٔمۍ سٕے؟ أمۍ سٕے ماجہِ۔ خاندارٮ۪ن سونٛچ 10 لٹہِ۔ أمِس ونان اکھ بیٛاکھ، ہتے کیٛاہ گوٚے؟ مگر موج چھنہٕ کمپرومائز کران۔ موج دپان، ہتا کیٛاہ چھُکھ ونان، یا چھُم کرٛیٚہنہٕ ماز پنُن، یا چھُم لختِ جگر پنُن، یا چھُم زُو پنُن۔ وَلہ گژھ تہٕ بٕے گژھٕ اَڑلِچ، پرواے نا چھُ کینٛہہ، مگر أمِس گوٚژھُم نہٕ کیٛاہ واتُن؟ تکلیف واتُن، ایذا واتُن۔ مگر یِہوٚے اولاد چھُ وٕنکٮ۪ن پننہِ ماجہِ بُتھ کھٮ۪وان۔ یِہوٚے اولاد چھُ وٕنکٮ۪ن پننہِ ماجہِ نہ جانے کیٛاہ کیٛاہ کران۔ اے میانو جوانو، میانو عزیزو، میانو بزرگو، تاجدار علیہ السلامن فرمو، دوٚپُن، ییٚلہِ أمِس قبرستانس کُن چھِ پکناوان، یا چھِ یِمن پکناون والٮ۪ن ونان، مےٚ متا نیٖتو اور، کیٛازِ أمِس چھُ قبرِ ہُنٛد مناز یِوان ہاونہٕ، قبرِ ہٕنٛدۍ منزل یِوان ہاونہٕ۔ دپان، ییٚلہِ وۄنۍ قبرستانس پٮ۪ٹھ چھِس، قبرِ بٔٹھِس پٮ۪ٹھ چھِس تھاوان، وۄنۍ چھِس ہٮ۪وان قبرِ منٛز ترٛاوُن۔ دپان، یہِ قبر چھِ ونان پروردگارس، میانہِ رۄبا، یہِ گۄناہ گار مت انتن یور، یہِ عٲبدار مت انتن یور۔ رۄب چھُس دپان، اے قبر، کیٛاہ دلیل، کیٛاہ وجہ؟ یہِ چھَس دپان، میانہِ خۄدایہِ، بہٕ حض ٲسَے پاک زمیٖن، مگر أہنٛزو عملو کٔرسَے بہٕ ناپاک۔ بہٕ حض ٲسَے پاک زمیٖن، مگر أہنٛدیو اعمالو گٔیَس بہٕ ناپاک۔ یہِ حض اوسُے مے پٮ۪ٹھ گۄناہ کران میانہِ رۄبا۔ أمۍ حض کٔر مے پٮ۪ٹھ بدکٲری میانہِ رۄبا۔ أمۍ حض چوٚو مے پٮ۪ٹھ شراب میانہِ خۄدایا۔ أمۍ حض ووٚن مے پٮ۪ٹھ اَپُز میانہِ رۄبا۔ مگر أمِس نہ حض روٗزٕس نہٕ بہٕ یاد میانہِ خۄدایہِ۔ یہِ مت انتن یور۔ تاجدارن فرمو، ییٚلہِ أمِس گۄناہ گارس وۄنۍ قبرِ منٛز چھِ ترٛاوان، اہن حض میانہِ محبوب علیہ السلام فرمون، ییٚلہِ لحد چھِ بند کران، میٚژ چھِ ترٛاوان، أمِس چھُ پنُن مول اتھ قبرِ تام سۭتۍ آسان، یہِ چھُ نیران قبرِ پٮ۪ٹھ واپس، أمِس چھُ بوے آسان، یار آسان، دوس آسان، رفیق آسان، رشتہٕ دار آسان، یِم چھِ امہِ قبرِ پٮ۪ٹھ ہٮ۪وان واپس گرٕ کُن نیرُن۔ فرمو تاجدارن، یہِ میت چھُ یِمن نیرن والٮ۪ن ہٕنٛز آواز بوزان۔ یہِ چھُ کرٛٮ۪کھ لایان پننِس مٲلِس، بابا، دما گوم یتھ قبرِ منٛز، مےٚ کڑتا نٮ۪بر، مےٚ کڑتا نٮ۪بر۔ دپان، یہِ آواز چھُنہٕ أمۍ سُنٛد مول بوزان، یہِ آواز چھَنہٕ أمۍ سٕنٛز یہِ موج بوزان، یِم یار دوست رفیق بوزان۔ وۄنۍ ووٚن علمدارن، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ، کینٛہہ گٔے صاحب چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ ہتا میانہِ جوانا، یہِ قبر چھِ بڑٕ خطرناک گھر۔ مگر تاجدارن فرمو، ییٚلہِ یہِ گۄناہ گار اتھ قبرِ منٛز چھُ ترٛاونہٕ یِوان، امہِ پتہٕ چھس یہِ قبر ونان، وۄنۍ مینا بہٕ چھسے انہِ گٹہِ ہُنٛد گرٕ، یور أنۍ زِ لایٹ سۭتۍ۔ یہِ چھَنہٕ یہِ بلب کینٛہہ، یِم چھِ اعمال، یِم چھِ اعمال۔ مگر مومنس چھُنہٕ دُنیاہس منٛز لگان دِل کینٛہہ۔ مومنس چھُنہٕ کتہِ؟ تاجدارن فرمو، الدنیا سجن المؤمن، دنیا چھُ مومن سٕنٛدِ خٲطرٕ کیٛاہ؟ قٲد خانس منٛز چھا کٲنٛسہِ مزٕ لگان؟ ییٚلہِ امہِ قٲد خانہٕ منٛز کیٛاہ چھُ گژھان؟ أمِس چھُ باسان، مےٚ آیہِ نٔو زندگی۔ مومنس چھُ دنیا قٲد خانہٕ، أمِس چھُنہٕ دنیا سۭتۍ محبت۔ کیٛازِ تِمن فرمو اللہ تعالیٰ ہن، ولدار الآخرۃ خیر للذین یتقون افلا تعقلون۔ دوٚپُن، مےٚ چھُم بنومُت مومنن ہٕنٛدِ خٲطرٕ ٲخرتُک گرٕ بہتر۔ جنتس منٛز چھنہٕ پریشٲنی کینٛہہ۔ کیٛاہ چھنہٕ؟ نہ حض، کانٛہہ ٹینشنٕے چھُنہٕ۔ جنت حض جنت۔ دپان اگر أمِس مٮ۪وٕ کھٮ۪نُک گژھِ طمع، کٔمِس؟ یہِ زن دپہِ بہٕ کھٮ۪مہٕ ہا ژوٗنٛٹھ۔ یُتھُے أمِس خیالٕے یوت گژھِ، سُہ یی برونٛٹھ کُن۔ کیٛاہ یی؟ أکسٕے مٮ۪وس منٛز آسن سارنٕے مٮ۪ون ہٕنٛدۍ مزٕ۔ یہِ چھِ جنت۔ مگر یہ ایسی ویسی جنت ایسی نہیں ملتی ہے۔ ژٕ روزکھ صبحٲے نِندٕر تراوان، کھرٛۄکھ کڑان، یہِ چھَنہٕ پانے میلان۔ امہِ خٲطرٕ چھُ تھوڑا قۄربٲنی پٮ۪وان دِنۍ۔ قۄربٲنی۔ امہِ خٲطرٕ چھُ اللہ تعالیٰ یاد کرُن، کرُن۔ فاذكروني أذكركم واشكروا لي ولا تكفرون۔ اللہ تعالیٰ دپان، ژٕ کر مےٚ یاد تہٕ بہٕ کرتھ۔ یاد چھُ کرُن ذاتِ ذوالجلال حضرت۔ ییٚلہِ رۄب ژٕ یاد کرہن، ژےٚ کری یاد ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ اے میانہِ جوان، میانہِ عزیز، میانہِ بایہِ، ول کر سودا خدایس تہٕ رسول خدایس۔ ول کر سودا جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم سۭتۍ۔ کیازِ شٲعر کرن بیان، اے بلبل شیدا جانے بکن پیدا، تٔتھۍ سۭتۍ کرو سودا یُس کرِ وفادٲری۔ وفادٲری کرن وول چھُ جناب محمد۔ تاجدارس سۭتۍ بناو پنُن تعلق۔ وۄنۍ کٔمِس چھُ عزت رب سٕنٛدِس دربارس منٛز؟ تقویٰ والٮ۪ن۔ تَلہ ؤنِو سا۔ کمن؟ تقویٰ، تقویٰ بمعنی ییٚمِس خوف آسہِ کٔمِس؟ اللہ تعالیٰ۔ ژےٚ تہٕ مےٚ کوٚر گۄناہ، مگر خوف روٗد نہٕ۔ ییٚلہِ أسۍ گۄناہس قریب چھِ گژھان، نزدیٖک چھِ گژھان، أسۍ دپان، اسہِ چھُنہٕ وُچھان، چھِنہٕ حض؟ یا تنہٲیی منٛز بیٚہمو، خلوتس منٛز بیٚہمو، کمرٕ کرو بنٛد، موبایل کرو آن، پتہٕ چھِ أسۍ دپان، ظٲہرا چھُنہٕ اسہِ وُچھان، بوے تہِ چھُ شۄنٛگِتھ، موج تہِ چھِ شۄنٛگِتھ، یار تہِ چھِ شۄنٛگِتھ، سٲری شۄنٛگِتھ، وۄنۍ چھُس بہٕ، یہِ مےٚ خۄش گژھِ۔ مگر اللہ تعالیٰ فرماوان، كراما كاتبين يعلمون ما، دوٚپُن، ژےٚ چھِ مےٚ زٕ فرشتہٕ تھٲمٕتۍ سۭتۍ، یِمن ناو چھُ کرامن۔ اے مولا، یِم کیٛاہ کران؟ دوٚپُن، چٲنۍ ہر کانٛہہ ایکٹیویٹیز چھِ یِم درج کران۔ توٚتام چھُنہٕ یہِ ڈِلیٖٹ گژھان کینٛہہ، توٚتام چھُنہٕ یہِ مِٹان کینٛہہ، یوٚتام نہٕ اکھ انسان توبہٕ کرِ۔ کیٛاہ کرِ؟ تھٔکۍ گۄناہ کٔرۍ کٔرۍ، تھٔکۍ وۄنۍ گۄناہ کٔرۍ کٔرۍ۔ جوان چھُ وٕنکٮ۪ن گۄناہن منٛز گوٚمُت گرفتار۔ جوانس چھُ وٕنکٮ۪ن اورے آفر یِوان، مےٚ سۭتۍ کر گۄناہ۔ مگر تاجدارن فرمو، قیامت کہِ دۄہ رٹہِ پروردگار ستن شخصن پننِس سایس تل۔ کٔژن؟ وان وٕنکٮ۪ن کتہِ چھُ آفتاب؟ دٔپِو، کروڑ ہا میٖل دوٗرِ، بۄنہٕ کنہِ چھا گرمی اَسہِ برداشت گژھان؟ چھا؟ فین اگر 2 منٹن بند گژھِ، دپان دم گوٚو، قمیٖض ہٕنٛدۍ بٹن کھولان۔ اما تریش تہِ چھِ اویلیبل، فرج تہِ چھُ اویلیبل، کولر تہِ چھُ اویلیبل، سورُے چیٖز چھُ مہیا۔ مگر ییٚمہِ دۄہ نہٕ نہ فرجی آسہِ، نہ کولرٕے آسہِ، نہ ہوہٕے آسہِ، نہ کانٛہہ چیٖزٕے آسہِ، زٔمیٖن آسہِ ترٛام، زٔمیٖن آسہِ ترٛام، آفتاب آسہِ گۄناہ گارن کلن نزدیٖک، بے نمازن ہٕنٛدۍ کمبر آسن جُکیمٕتۍ، یِمو نہٕ زانٛہہ مسجد ہُنٛد دروازے وُچھ، یِم نہٕ مشیٖدے آے، عمدن قصدن ژھٕنکھ نماز ترٛٲے ترٛٲے۔ خیال روٗدُکھ نہٕ پروردگار سُنٛد، یاد روٗدُکھ نہٕ خداے سُنٛد خوف۔ فاروق اعظم رضی اللہ عنہ ودان ودان بے ہوش گژھان، زمین پٮ۪ٹھ گاسہٕ تُلان، ربس کران التجا، واے میانہِ رب، بہٕ کیازِ بنووتھس فاروق اعظم؟ بہٕ کیازِ اوسُس نہٕ یِہوٚے گاسہٕ؟ قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ ییٖژ خوف، یوٗت خوف تہٕ یوٗت ڈر کٔمۍ سُنٛد؟ ذاتِ پاکہِ حضرت اللہ جل شانہ سُنٛد۔ مگر میانہِ جوانا، میانہِ بایا، ژےٚ تہٕ مےٚ نہ روٗد نہٕ یہِ خوفٕے، ژےٚ تہٕ مےٚ نہ روٗد نہٕ یہِ ڈرٕے، ژےٚ تہٕ مےٚ نہ روٗد نہٕ یہِ خیالٕے۔ ازا میون جوان گۄناہ کران، دپان، بہٕ کرٕ گۄناہ تہٕ صُبحس کرٕ توبہٕ۔ مےٚ دوٚپمَس، ژےٚ کتہِ چھے پتہ مےٚ دِیا رۄب توبہٕ کرنُک موقعہٕ؟ اسہِ کتہِ چھِ پتہ؟ تلا وُنیُک تام کٔمِس گٔے گۄناہ؟ دٔپِو سارنٕے گٔے نا؟ کٔمۍ کٔمۍ کوٚرمُت توبے نصوحا؟ کٔمۍ کٔمۍ کوٚر وُنیُک تام توبے نصوحا؟ اسہِ چھُ وُنہِ توبہٕ کرنے، اسہِ چھِ وُنہِ معٲفی منگنے خدایس۔ کیٛاہ پتہ پگہُک آفتاب دِیا وٕچھنہٕ نہ دِیا وٕچھنہٕ؟ کیٛاہ پتہ صبحُک آفتاب گژھیا اسہِ نظرِ نہ گژھیا؟ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، تاجدارن فرمو، ییٚمہِ دۄہ نہٕ کانٛہہ سایے آسہِ، ہاں، آفتاب آسہِ گۄناہ گارن کتہِ؟ زمین کیٛاہ آسہِ؟ ہیٚرِ تہِ آسہِ گرمی، بۄن تہِ آسہِ گرمی۔ ییٚمِس ییٖتیٛاہ گۄناہ آسن، سُہ گژھِ تیٖتِس عرقس منٛز گرفتار۔ مگر یہِ عرق آسہِ نہٕ دُنیاہُک عرق کینٛہہ۔ یہِ کُس حض عرق آسہِ یا رسول اللہ؟ دوٚپُن، یہِ آسہِ گرٛٮ۪کوُن عرق۔ یہِ آسہِ گرٛٮ۪کان یہِ عرق۔ ییٚمِس ییٖتیٛاہ گۄناہ آسن، سُہ گژھِ تیٖتِس عرقس منٛز گرفتار۔ کٲنٛسہِ آسن گۄڈن تام، کٲنٛسہِ آسن کۄٹھٮ۪ن تام، کٲنٛسہِ آسن توٗنِس تام، کٲنٛسہِ آسہِ ۂٹِس تام، کٲنٛسہِ آسن کلہٕ پیٚٹھۍ گۄناہ۔ اما امہِ عرقہٕ سۭتۍ کیٛاہ گژھِ؟ سورُے ماز پیٚیہِ پتھر، کھۄرٕ نٮ۪ٹھن بۄنہٕ کنہِ گژھِ جمع، ہیٚرِ روزن أڈجہِ یاژ۔ یہِ دی کرٛٮ۪کھ پروردگارا، ییٚمہِ عذاب نِش دِ نجات، ییٚمہِ عذاب نِش دِ نجات۔ اورٕ میلہِ نہٕ جواب کانٛہہ، اورٕ میلہِ نہٕ جواب کانٛہہ۔ یوم یفر المرء من اخیہ، ییٚمہِ دۄہ بوے ژلہِ پننِس بٲیِس نِش، و امہ و ابیہ، ییٚمہِ دۄہ موج ژلہِ پننہِ کورِ نِش، ییٚمہِ دۄہ مول ژلہِ پننِس نیٚچوِس نِش۔ قرآن کرن بیان۔ اما تتہِ کیٛاہ کرکھ میانہِ جوان؟ مگر نبی تاجدارن فرمو، تمہِ دۄہ تہِ رٹہِ پروردگار کٔژن شخصن؟ کتھ تل؟ ییٚمہِ دۄہ نہٕ کانٛہہ سایے آسہِ۔ وۄنۍ ضوٚرتھ چھُ یا سُہ سایہِ؟ تاجدار تتھ منٛز کُس آسہِ؟ فرمون، اکھ شخص آسہِ سُہ، ییٚمِس گۄناہ گار لڑکی بُلایہِ، دپٮ۪س، مےٚ سۭتۍ کر گۄناہ۔ خوٗبصوٗرت لڑکی بُلایہِ، دپٮ۪س، مےٚ سۭتۍ کر کیٛاہ؟ گۄناہ کر، بدکٲری کر، گۄناہ گٲری کر۔ مگر یہِ جوان دپٮ۪س یورٕ واپس، اے نادان خاتوٗن، اے گۄناہ کرن واجیٚنۍ خاتوٗن، ژٕ چھکھا مےٚ گۄناہن پٮ۪ٹھ کران آمادٕ؟ انی اخاف اللہ، بہٕ چھسے کھوژان کٔمِس؟ ذاتِ پاکہِ حضرت اللہ۔ اسہِ چھُنہٕ وٕچھان کانٛہہ بظٲہِر، اسہِ چھُنہٕ وٕچھان کانٛہہ گۄناہ کٔرِتھ بظٲہِر، مگر ییٚمِس رۄبس برونٛٹھ کنہِ مےٚ کھڑا گژھُن چھُ، سُہ رۄب چھُ مےٚ وٕچھان، سُہ پروردگار چھُ مےٚ وٕچھان۔ رب کرن بیان، چانہِ أچھ کرن پگاہ پانے کتھٕ، چٲنۍ زبان کرِ پانے کلام، چٲنۍ کن کرن پانے کلام، چٲنۍ جسمٕکۍ تمام پارٹ کرن پانے کلام۔ اللہ، تتہِ نا یی نہٕ وننہٕ، ون ژےٚ کوٚرتھا گۄناہ؟ یہِ اتھٕ ونہِ پانے، رۄبا، بہٕ نہ حض اوسُس یژھان گۄناہ کرُن، مگر أمۍ کرنوونس نفسی کوٚروٗس أٹی أٹی، نفسی کوٚروٗس پشیمان۔ نفس چھُے مدہوش ہانکل ژٹی، نفس ییٚمۍ روٚٹُے سُے ووتُے لامکان۔ جوانا، دۄن دۄہن چھُ دُنیاہس منٛز ترٛیٚیمہِ دۄہ آسان۔ سجاوُن کُس گرٕ چھُ؟ سۄے قبر، سۄے قبر۔ 10 بٲژ پٲلِم سۭتۍ کانٛہہ نہٕ لوٚگمو، نا کَیہِ کُٹمو حقس نِش پان۔ علمدارِ ملک کشمیرن ووٚن توے أمِس پننِس أمِس نصر بابس، دوٚپنس، ہا میانہِ نصر بابہٕ، بہٕ کیٛاہ ونے؟ مےٚ دوٚپ جنگل کھسٕنۍ چھِ بٔڑ عبادت۔ مےٚ دوٚپ جنگل کھسٕنۍ چھِ بٔڑ عبادت۔ نصر بابس ونان شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ، مےٚ دوٚپ یہِ چھِ بٔڑ عبادت۔ کوٚت؟ جنگل کھسُن۔ جنگل کھسُن گٔیم خٲمی۔ یہِ گٔے مےٚ خٲمی۔ مےٚ کیٛاہ اوس کرُن؟ تَلہ ؤنِو سٲری۔ دَپان، دراصل اوس مےٚ کرُن پننُے پان کیٛاہ؟ سرٕ۔ ییٚلہِ پنُن پان سرٕ چھُنہٕ حض گژھان، زٲنۍ زِ أسۍ گٔے کامیاب۔ ییٚمِس نہٕ فِکر روٗز کینٛہہ، اے وَلہٕ مےٚ کوٚر گۄناہ تہٕ پرواے چھُنہٕ، اے وَلہٕ مےٚ چیوٚو شراب تہٕ پرواے چھُنہٕ کینٛہہ، اے وَلہٕ بہٕ چھُس گۄناہ کران تہٕ وَلہٕ وۄنۍ کیٛاہ، مےٚ کیٛاہ کرِ خۄدا؟ مگر اللہ تعالیٰ چھُے دَپان، خدا کی قسم، دوٚپنَے، بہٕ ہۄژراوَتھ دُنیاہسٕے منٛز۔ یہِ چھِ میٲنۍ تگن گٔری، رۄب دَپان، یہِ چھِ میٲنۍ تگن گٔری۔ بہٕ چھُس واحد القہار تہِ۔ مےٚ تگکھ ژٕ کیٛاہ؟ دُنیاہسٕے منٛز ہۄژراوُن، پتہ منٛگکھ ژٕ مےٚ موت، مگر موت تہِ دِمے نہٕ۔ مگر بہٕ چھُسے پننِس بندس سۭتۍ کران کیٛاہ؟ محبت۔ رۄب دَپان، بہٕ چھُس پننِس بندس سۭتۍ کران کوتاہ؟ ستن ماجن ہٕنٛدِ کھۄتہٕ زیادٕ۔ رۄب دَپان، بہٕ چھُس نہٕ یژھٲنی میون بندٕ گوٚژھ دزُن کوٚت۔ یِم وۄنۍ دُنیاہس منٛز گٔے، دُنیاہس مٔتۍ، غٲلب گوٚو تِمن دُنیا، مگر ٲخرت روٗدُکھ نہٕ یاد، قبر گٔیکھ نہٕ سرٕ، تِم چھِ ناکام، تِم چھِ ناکام۔ لُکن برونٛٹھ کنہِ اوٚش ترٛاوُن چھُ سہل۔ بہٕ چھُس لُکن برونٛٹھ کنہِ ودان، یہِ چھُ سہل، مگر امہِ کھۄتہٕ زیادٕ ودُن چھُ کتہِ؟ تنہٲیی منٛز۔ تلہ وَن کتہِ؟ جاے نماز ترٛاوٕنۍ، سُلہِ وۄتھُن تہٕ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز لاگُن ودُن۔ کیٛاہ لاگُن؟ نیاے حض، نیاے۔ ییٚلہِ ژٕ تٔمِس سۭتۍ کرکھ راز و نیاز چہِ کتھٕ، یُس چانٮ۪ن تہٕ میانٮ۪ن گۄنہن کیٛاہ چھُ کران؟ پردٕ۔ وٕنکٮ۪ن کۭتیاہ گۄناہ گار چھِ أسۍ؟ چھِنہٕ حض سٲری؟ خبر کۭتیاہ گۄناہ آسن سانہِ دٔسۍ گٔمٕتۍ۔ یہِ چھِ مےٚ پتہ مےٚ کم گۄناہ چھِ گٔمٕتۍ، یہِ چھے ژےٚ پتہ ژےٚ کم گۄناہ چھِ کٔرمٕتۍ۔ مگر یِمن سارنٕے گۄناہن چھُ وُنہِ تہِ پردٕ تھٲوِتھ کُس؟ تیٚلہِ تہِ چھُنہٕ حض رِزق دِوان؟ تیٚلہِ تہِ چھُنہٕ حض کھیاوناوان؟ تیٚلہِ تہِ چھُنہٕ حض چاوناوان؟ تکلیف ما ترٛووُن؟ بٮ۪مٲرۍ ما ترٛٲوٕن؟ بچس ما کوٚرُن تکلیف؟ اللہ تعالیٰ بچٲیِن۔ رب دپان، ییٚلہِ نہٕ وۄنۍ یہِ سُدرِ، ییٚلہِ نہٕ وۄنۍ یہِ، تیٚلہِ چھُس بہٕ أہنٛدِس ٹٲٹھِس ترٛاوان پتہٕ کیٛاہ؟ تکلیف۔ ییٚلہِ نہٕ یہِ سُدریووُے، پتہٕ یُس أمِس ٹوٹھ چھُ آسان، پتہٕ چھُسس کیٛاہ؟ تٔمِس برونٛٹھ کنہِ ترٛاوان تٔمسٕے تکلیف۔ کیٛاہ یہِ چھُنہٕ تٔمِس آسان بِچارس، تٔمِس کُس خطا چھُ؟ یہِ چھُ غلطی کٔمِس آسان؟ سزا کھٮ۪وان؟ یا کھیٚیہِ گرٕ واجیٚنۍ، نتہٕ کھیٚیہِ پانہٕ، نتہٕ کھٮ۪نس اولاد۔ یہِ سورُے چھُ گۄناہن ہُنٛد کیٛاہ آسان؟ سزا آسان۔ یہِ چھُ برونٛٹھ کنہِ وٕچھان یہِ حال، پتہٕ چھُ یہِ منٛگان خۄدایس، پتہٕ چھُ کران زارٕ پار، پتہٕ چھُس دپان، رۄبا، گۄناہ گٔیم عمر سورے، یم گۄناہ کٔری کٔرۍ سیاہ موے وۄنۍ چھتیو۔ عمر سورے یم گۄناہ کٔرۍ کٔرۍ وۄنۍ سیاہ موے مےٚ چھتیو، کتھ جوٲنی گٔے تبٲہی یا الٰہی۔ کرِ نا عفو، مگر ییٚلہِ أسۍ منٛگہوس، ییٚلہِ أسۍ منٛگہوس، ییٚلہِ أسۍ زارٕ پارٕ کرو۔ گوٚو، أکِس اِنسانس چھُ تنہٲیی منٛز تہِ اللہ تعالیٰ سُنٛد خوف۔ وۄنۍ کُس چھُ خۄداے سٕنٛدِس دربارس منٛز مقبوٗل تہٕ عزت وول تہٕ وقار وول؟ رۄب دپان، اگر یہِ ژھیوٚنمُت لباس وولُے آسہِ، پاک آسٮ۪س، لباس آسٮ۪س پاک، پیوندار لباس آسٮ۪س، مگر صاف آسٮ۪س۔ مۄل کتھ چھُ؟ ییٚلہِ دِل ناپاک اوس تہٕ نماز کتھ حض لگہِ؟ ییٚلہِ دِل اوس میانہِ جوانا مردار تہٕ نماز کتھ حض لگہِ؟ اتھ ووٚن میٲنۍ علمدار ملک کشمیرن رحمت اللہ تعالیٰ علیہ، دوٚپُن، دِل چھُے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد بوٗنۍ دیٖس لَسیو توے۔ نماز چھے زمیٖنس پھل زن ووُن، ادبٕچ نٮ۪نٛدٕ کروس کھسیو توے۔ ادبٕچ نٮ۪نٛدٕ کرُس کھسیو۔ اتہِ کیٛاہ چھُ ضروٗرت؟ ادب، احترام، تقویٰ، پرہیزگٲری، عاجزی، انکسٲری، خوف، ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ بس، أسۍ گژھو کامیاب۔ ییٚلہِ نہٕ یہِ خوفٕے روٗد، نماز پرن تہٕ خوف ورٲے، درود پرن تہٕ خوف ورٲے، عشق ورٲے، محبت ورٲے، زبٲنۍ پٮ۪ٹھ تھٲومٕژ رٹ۔ مگر اتھ گژھِ آسُن کیٛاہ؟ تڑپ کُنہِ چیٖزٕچ۔ نہ، بہٕ پرٕ یہِ درود، امہِ سۭتۍ میلہِ مےٚ دیٖدار۔ بہٕ پرٕ یہِ درود، امہِ سۭتۍ گژھم گۄنہن مغفرت۔ بہٕ پرٕ یہِ درود، مگر اتھ گژھِ آسٕنۍ کل۔ اوے ووٚن شٲعرن، دوٚپُن، کلہِ پر درودا ژلنَے غم، کرِ حل مشکل رسول اکرم۔ کلہِ پر درودا ژلنَے غم، کرِ حل مشکل۔ أمۍ تہِ دوٚپ، دوٚپُن، کل کر، ییٚلہِ کل گژھِ میانہِ جوانا، ییٚلہِ کل ژےٚ تہٕ مےٚ گژھِ پٲدٕ، زٔنۍ تہِ دُنیا تہِ گژھِ آباد تہٕ ٲخرت تہِ گژھِ آباد۔ ییٚلہِ نہٕ کلٕے روٗز، ییٚلہِ نہٕ فِکرٕے روٗز، ییٚلہِ نہٕ میٲنِس جوانس امہِ چیٖزُک شوقٕے روٗد۔ أسۍ چھِ زبٲنۍ پران، مگر دِل چھُ آسان کپٲرۍ تام۔ أسۍ چھِ زبٲنۍ پران، مگر خیال چھُ آسان کپٲرۍ تام۔ أسۍ چھِ زبان پران، مگر پنُن روح چھُ آسان کپٲرۍ تام۔ یہِ گژھِ روح تہِ آسُن أتھۍ کُن، دِل تہِ آسُن أتھۍ کُن، دٮ۪ماغ تہِ آسُن أتھۍ کُنُے۔ ییٚلہِ ژٕ پرکھ، یہِ گژھِ دِل تہِ کھسُن تہٕ زبٲنۍ تہِ کھسُن۔ لولہٕ۔